واتقوا الله الذي تساءلون به والأرحام، إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا، يصلح لكم أعمالكم ويغفر لكم ذنوبكم، ومن يطع الله ورسوله فقد فاز فوزا عظيما. ألا فإن خير الحديث كتاب الله، وخير الهدى هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، ألا وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. يقول الله تعالى وتبارك في القرآن المجيد: أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. فإذا فرغت فانصب وإلى ربك فارغب. اللهم انصر الإسلام والمسلمين نصرا عزيزا. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم اجعل القرآن العظيم ربيع قلوبنا ونور أبصارنا وشفاء صدورنا وذهاب همومنا وغمومنا. اللهم أعتق رقابنا ورقاب آبائنا وأمهاتنا وإخواننا من النار. اللهم إني أعوذ بك من الهم والحزن، وأعوذ بك من العجز والكسل، وأعوذ بك من الجبن والبخل، وأعوذ بك من غلبة الدين وقهر الرجال. اللهم عافني في بدني، اللهم عافني في سمعي، اللهم عافني في بصري. لا إله إلا أنت. اللهم إني أعوذ بك من الكفر والفقر، وأعوذ بك من عذاب القبر. اللهم لا سهل إلا ما جعلته سهلا، وأنت تجعل الحزن إذا شئت سهلا. اللهم رب ارحمهما كما ربياني صغيرا، واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. آمين يا رب العالمين. سرور کونین سٕنٛز وٕچھے بندگی چھے بے مثال۔ سرور کونین سٕنٛز وٕچھے بندگی چھے بے مثال۔ رحمت للعالمین سٕنٛز زندگی چھے بے مثال۔ رحمت للعالمین العالمیٖن سٕنٛز زندگی چھے بے مثال۔ زندگی منٛز قدم و قدمس پٮ۪ٹھ بنان یُس رہنما۔ زندگی منٛز قدم و قدمس پٮ۪ٹھ بنان یُس رہنما۔ تس رٕتِس محبوب سٕنٛز وٕچھے رہبری چھے بے مثال۔ تس رٕتِس محبوب سٕنٛز وٕچھے رہبری چھے بے مثال۔ کُس یتیٖمن بے کسن لاچارن چھُے غم گُسار۔ کُس یتیٖمن بے کسن لاچارن چھُے غم گُسار۔ چھُے نہٕ کٲنٛسے فاقے تھاوان، دلبری چھے بے مثال۔ چھُے نہٕ کٲنٛسے فاقے تھاوان، دلبری چھے بے مثال۔ گٹہِ زلٮ۪ن منٛز نوٗر ہٮ۪تھ اسے رہنمٲیی چھے کران۔ گٹہِ زلٮ۪ن منٛز نوٗر ہٮ۪تھ اسے رہنمٲیی چھے کران۔ رہنما سٕنٛز رہنمٲیی روشنی چھے بے مثال۔ رہنما سٕنٛز رہنمٲیی روشنی چھے بے مثال۔ دۄہ وادن چوٗل ماو سُے دزان تِہنٛدِ گرِ۔ دۄہ وادن چوٗل ماو سُے دزان تِہنٛدِ گرِ۔ سرورِ کونین سٕنٛز وٕچھے سادگی چھے بے مثال۔ سرورِ کونین سٕنٛز وٕچھے سادگی چھے بے مثال۔ سرورِ کونین سٕنٛز وٕچھے بندگی چھے بے مثال۔ فی سبیل اللہ دِوان مال و مکان سورُے پنُن۔ فی سبیل اللہ دِوان مال و مکان سورُے پنُن۔ تس صدیقس پٲرۍ لگہٕ ہا دوستی چھے بے مثال۔ تس صدیقس پٲرۍ لگہٕ ہا، دوستی چھے بے مثال۔ سرور کونین سٕنٛز وٕچھے بندگی چھے بے مثال۔ رحمت للعالمین سٕنٛز زندگی چھے بے مثال۔ شروعس اندر سٲری تمہید، شکر، تسبیحات، بزرگی تہٕ برتری حق مالک کائناتس۔ خالق کائناتس، ییٚمۍ اللہ تعالیٰ ہن اکھ طویل مدت گُزرنہٕ پتہٕ تۄہہِ تہٕ مےٚ موقعہٕ کوٚر فراہم دوٚیمہِ لٹہِ زِ أسۍ گژھو ملاقی، أسۍ گژھو وابستہٕ، أسۍ گژھو پانہٕ ؤنۍ ہم کلام، تتھ رشتس تحت، تتھ دوستی تحت، تتھ یارانس تحت، یُس یاران، یۄس دوستی ہمیشہِ روزن واجِنۍ چھےٚ انشاءاللہ۔ تُہۍ روٗزِو بڑٕ حساس، یِم پٔتۍ کِنۍ بِہِتھ، یِم تہِ کھسن ہیوٚر حمامس اندر، یِم بِہِتھ، جگہ چھِ وُنہِ واریاہ زیادٕ، جگہ چھُ وُنہِ واریاہ، سٲری یِن صفن اندر، کٔرِو پنٕنۍ شمولیت۔ یِتھ کٲٹھۍ چھُنہٕ مسجد اندر شایع بِہُن، اکھ بیٚہہِ أکِس جایہِ، بیٛاکھ بیٚہہِ بیٚیِس جایہِ، یہِ چھِ بے ادبی گژھان۔ بیٚیہِ ترٛٲیِو دٲر اکھ یپٲرۍ یَلہٕ۔ اللہ تعالیٰ سُنٛد چھُ حمد، تعریف، شکر تہٕ صفات، تتھ سۭتۍ سۭتۍ ٲسِن درود و سلام بر ذات مقدس حضرت محمد عربی صلی اللہ علیہ وسلمان پٮ۪ٹھ۔ حمد و ثنا تہٕ درود و سلام پتہٕ چھِ اکثر مسلمانن بار بار یِم مواقع عطا کران پروردگار، بار بار جمع گژھان یِمن جاین، یِمن دربارن اندر۔ اور یہِ چھُ سُہ قۭمتی سرمایہِ یتھ نہٕ سۄنُک قۭمتھ کینٛہہ، کٲشرٮ۪ن الفاظن اندر، یتھ نہٕ چاندِ ہُنٛد قۭمتھ چھُ کینٛہہ۔ یِم چھِ تِم لمحات تہٕ لحظات یتھ نہٕ دینار تہٕ درہمن ہُنٛد قۭمتھ چھُ، بلکہِ یِم چھُ اسہِ رۄب مہربان۔ یِم چھِ تِم لمحہ یِم درہمو کھۄتہٕ بہتر، یِم چاندِ کھۄتہٕ بہتر، یِم دینارو کھۄتہٕ بہتر، یِم دُنیاہس اندر یہِ مال و متاع امہِ کھۄتہٕ بہتر چھِ یِم لمحہ۔ یِمن لمحن اندر أسۍ بوزو یتھ جمعہ کِس موقعس پٮ۪ٹھ یا بیٚیہِ کُنہِ مجلسہِ اندر، قال اللہ قال رسول اللہ صلی اللہ علیہ وسلم۔ کیازِ اسہِ گژھِ بڑٕ خیال آسُن پننہِ ییٚمہِ زندگی ہُنٛد، یۄس اللہ تعالیٰ ہن امانتی طور تۄہہِ تہٕ مےٚ چھِ کٔرمٕژ عطا، یۄس امانت ترٛٲو تۄہہِ تہٕ مےٚ نِش اللہ تعالیٰ ہن، أکِس 50 ؤری، أکِس 60 ؤری، أکِس 70 ؤری، بیٚیِس 60 ؤری۔ یہِ چھَنہٕ یوٗ ہی یہِ زندگی اللہ تعالیٰ ہن اَسہِ دِژمٕژ، حتیٰ کہ کیوٚم تانۍ اگر اللہ تعالیٰ ہن پٲدٕ چھُ کوٚرمُت رویہِ زٔمیٖنَس اندر، سُہ تہِ چھُنہٕ اللہ تعالیٰ ہن کوٚرمُت بے پرواہ پٲدٕ، سُہ تہِ چھُ کُنہِ مقصد خٲطرٕ پٲدٕ آمُت۔ ییٚتہِ چھُ اکھ انسان اشرف المخلوقات، مگر شفا کتھ اندر چھُس؟ مرنہٕ ورٲے چھُس ماچھ تھوٚومُت علاجس اندر کٔمۍ؟ پروردگارن۔ مرنہٕ ورٲے لگٮ۪س پرٛٮ۪تھ کُنہِ بٮ۪مارِ شفا علاج خٲطرٕ۔ مگر یہِ ماچھ ییٚلہِ أسۍ وٕچھو، یہِ یِوان کتہِ چھُ؟ یہِ کٕہٕنٛدیو جسمو اندر چھُ نیران؟ تِمن چھا وُکاتھ ییٚتہِ؟ چھا؟ مٹھ گژھِ پیالس اندر، تریش گلاسس اندر۔ فرمووُکھ، یہِ مٹھ بڑنٲوزن، اکوے سایڈ یِنہٕ أمِس مچھِ پیالس اندر بڑی۔ یہِ ٲسۍزن پوٗرٕ گۄتناوان، پتہٕ ٲسۍزن ژھٕنان امہِ منٛز نٮ۪بر۔ یہِ چاے ٲسۍ زِ چٮ۪وان، یہِ دۄد ٲسۍ چٮ۪وان، یہِ تریش ٲسۍ زِ چٮ۪وان۔ یہِ گٔے مٔٹھ۔ ژےٚ تہٕ مےٚ چھُ غروٗر تہٕ تکبر پننِس پانس پٮ۪ٹھ۔ ژےٚ تہٕ مےٚ چھَنہٕ اہمیتٕے پتہ۔ بہرحال، یہِ اللہ تعالیٰ ہن اَسہِ یہِ موقعہٕ کوٚر عطا، یَتھ موقعس گژھو أسۍ برابر تِتھَے کٲٹھۍ فٲیدٕ تُلٕنۍ، یِتھ کٲٹھۍ بار بار ٲسۍ ذِکر و اذکار کران محمد رسول اللہ۔ فِکر ٲس صحابۃ الکبارن رضوان اللہ علیہم اجمعین۔ مگر آز چھنہٕ مسلمانس اتھ وقتس پٮ۪ٹھ کانٛہہ نظر۔ اسہِ چھُنہٕ خیالٕے۔ جمعہ گُزریو، یہِ جمعہ یی نہٕ وۄنۍ زندگی اندر دُبارٕ، یِیا؟ یہِ یی نہٕ۔ أزیُک تٲریٖخ گوٚو، یہِ یی نہٕ وۄنۍ۔ پٔتِم جمعہ گوٚو، سُہ آو نہٕ۔ گوٚو، یُس یُس دۄہ گُزران چھُ، سُہ یی نہٕ وۄنۍ واپس۔ بہتر کیٛاہ چھُ؟ اوے چھُ حضرت عبداللہ بن مسعود رضی اللہ تعالیٰ عنہ ونان، دپان، ما ندمت على شيء ندمي على يوم غربت فيه شمسه نقص فيه أجلي ولم يزد فيه عملي۔ دپان، مےٚ چھُنہٕ زٕہٕنۍ تیٖژاہ ندامت گٔمٕژ، مےٚ چھَنہٕ زٕہٕنۍ تیٖژاہ ندامت گٔمٕژ، ییٖژاہ ندامت مےٚ على يوم غربت فيه شمسه، ییٖژاہ مےٚ ندامت تَمہِ دۄہ چھِ گژھان، ییٚلہِ آفتاب چھُ گژھان غروب۔ ییٚلہِ آفتاب چھُ گژھان غروب، اور اتھ اندر کیٛاہ چھُ آسان؟ نقص فيه أجلي، میٲنۍ یہِ حظ یہِ عمل چھُ کمزور آسان، میون یہِ زندگی چھُ اکھ دۄہ ختم گژھان۔ ولم يزد فيه عملي، میانہِ عملہٕ اندر چھُنہٕ بڑاو گژھان۔ زبردست ندامت چھِ مےٚ گژھان۔ ییٚلہِ اکھ اکھ یہِ حظ یہِ آفتاب چھُ لوسان، ییٚلہِ اکھ اکھ شام چھُ لوسان، تَمہِ دۄہ چھِ مےٚ زبردست ندامت۔ ژےٚ تہٕ مےٚ کۭتیٛاہ شام چھِ راوان؟ ژےٚ تہٕ مےٚ کۭتیٛاہ دۄہ چھِ راوان؟ ژےٚ تہٕ مےٚ کوٗتاہ وقت چھُ راوان؟ اَمے خٲطرٕ چھُ اِنسانَس یہِ زندگی، یہِ صحت تہٕ یہِ فرصت آمٕژ عطا۔ میانیو یارو، میانیو ٹاٹھیو، عزیزو، یہِ زندگی چھِ اِنسانَس دھوکھَس اندر رٹان۔ کیازِ فرمو عظمت وٲلۍ پیغمبر محمد رسول اللہ صلی اللہ علیہ وسلم، فرموکھ، نعمتان مغبون فيهما كثير من الناس۔ زٕ نعمتہٕ چھِ تِم، زٕ نعمت چھِ تِم نعمژٕ، یِمو سۭتۍ سٲری لوٗکھ چھِ گاٹہٕ تہٕ خسار کھٮ۪وان۔ گۄڈٕنیُک فرمووُکھ تتھ اندر، عبداللہ ابن عباس فرماوان، گۄڈٕنیُک فرمووُکھ، الصحة والفراغ۔ گۄڈٕنیُک گوٚو تتھ اندر صحت۔ اتھ صحتس چھنہٕ قدر یِوان کرنہٕ۔ چھا؟ یہِ صحت یُس چھُ، یہِ چھُ اللہ تعالیٰ سٕنٛز نعمت۔ کل اس نعمت کے بارے میں آپ سے پوچھ تاچھ کیا جائے گا۔ اللہ تعالیٰ ہن چھِ بینٲیی کٔرمٕژ عطا۔ اتھ بینٲیی متعلق تُلہِ سُہ ضروٗر صُبحن سوال پروردگار۔ اللہ تعالیٰ ہن چھِ زبان کٔرمٕژ عطا۔ اتھ زبٲنۍ متعلق کرِ ضروٗر پگاہ سوال ذاتِ پاکہِ حضرتِ۔ أسۍ چھِ اکثر روزان دھوکھس اندر، اکثر روزان تذبذبٕکۍ شکار۔ یِمن نعمتن چھِ بے قدری گژھان۔ گۄڈٕنیُک گوٚو صحت۔ ییٚتہِ اگر معموٗلی کٲنٛسہِ دود کرِ، آکسیجن لیول گژھٮ۪س کم، ییٚلہِ تٔمِس ہاسپٹلس اندر آکسیجن چھِ لاگان، لچھِ بوٚد رۄپیہِ چھُ رٮ۪تس خرچہٕ۔ کوٗتاہ مہربان چھُ پروردگار، یُس 70 ؤری، 60 ؤری، کانٛہہ پونٛسہٕ چھُنہٕ، کانٛہہ حد چھُنہٕ، کانٛہہ لِمٹ چھُنہٕ گوٚنڈمُت ذاتِ پاکہِ حضرتِ۔ ییٚتہِ چھُ کانٛہہ معاملہٕ گژھان اِنسانس، زُوَس پننِس، لچھِ بٔدِس رۄپیس چھِ ڈِمانڈ گژھان۔ کوٗتاہ مہربان چھُ پروردگار، یِم نہ یِم نعمژٕ کرِ عطا۔ مگر أسۍ کیٛاہ چھِ؟ أسۍ چھِ یہِ نعمت تہِ اتھ اندر تہِ گاٹس اندر روزان، یۄس اَسہِ فرصت رۄبن یہِ وقت کوٚر عطا، 50 ؤری، 60 ؤری، 70 ؤری۔ اتہِ یِن تۄہہِ یہِ نِیِو مُراد، امہِ فراغت نِش چھُ مُراد یِہوٚے یوت، وۄنۍ گوس بہٕ فری، وۄنۍ چھُ مےٚ، ییٚمہِ ساتہٕ بہٕ فری گژھٕ، اتہِ چھِ سۄے فرصت، یہِ حظ یہِ ملحوظ۔ نہ، اتٮ۪ن چھِ فرصت یۄس اللہ تعالیٰ ہن دِژٕے ژےٚ، 50 ؤری، 60 ؤری، 70 ؤری چھِ فرصت۔ تٔمِس گژھِ ہے خۄش، سُہ پرٛارِ ہی نہٕ ژےٚ۔ تٔمِس گژھِ ہے خۄش، دِیی نہٕ کرٛہنہِ مویہِ پٮ۪ٹھ سفید موے گژھنس تام تٲر، امہِ برونٛٹھٕے کرِ ہی روح قبض پروردگار۔ یہِ کٔرٕے مہربٲنی کٔمۍ؟ پرٛاریووٕے پروردگار۔ والفراغ۔ یہِ دِژٕے اللہ تعالیٰ ہن فرصت۔ اور یِمن چیٖزن وۄنۍ ژٕ یہِ بے قدری چھُکھ کران۔ یِہوٚے عبداللہ ابن عباس رضی اللہ تعالیٰ عنہ کرن بیان، دپان بیان فرمو محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمووُکھ، میانیو یارو، اغتنم خمسا قبل خمس۔ اے میانیو صحابو، پانٛژھ چیٖز زٲنۍزیو غنیٖمت پانٛژو چیٖزو کھۄتہٕ برونٛٹھ۔ کٔژ چیٖز زانکھ غنیٖمت؟ پانٛژھ چیٖز زٲنۍزِ غنیٖمت کٔژو چیٖزو کھۄتہٕ برونٛہہ؟ پانٛژو چیٖزو کھۄتہٕ برونٛہہ۔ گۄڈٕنیُک آسہِ، گۄڈٕنیُک تھٲیزِ یاد، شبابك، شبابك قبل هرمك۔ اے میانہِ مسلمان، پنٕنۍ جوٲنی زٲنۍزِ بہتر ییٚمہِ برونٛہہ کہِ ژٕ لبکھ بُڑھاپا۔ از چھُکھ مسجد اندر پننیو کۄٹھیو یِوان، از چھُکھ پانے پکان، از چھُکھ پانے دو درور کران۔ ممکن چھُ پگاہ ییٚلہِ یہِ موے گژھِ سفید، ییٚلہِ پگاہ آسہٕ پیٚیہِ تُلنٕچ ضروٗرت، ییٚلہِ کۄٹھٮ۪ن سورِ ہوش، ییٚلہِ چشمن لوسہِ گاش، کیٛاہ پتہ ہیٚککھا مسجد تام وٲتِتھ، کیٛاہ پتہ ژٕ ما روزکھ کٲنٛسہِ محتاج۔ اوے کٔرٕے برونٛٹھٕے پیشن گویی جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمو ہے جوٲنی زٲنۍزِ بہتر ییٚمہِ برونٛہہ کہِ ژٕ گژھکھ بُڑھاپا۔ ژٕ لبکھ بُجر، ژٕ لبکھ۔ اوے یِم جوٲنی ہٕنٛدۍ آسنَے 15، 16، 17، 18، 30، 35 تام، یِم آسنہٕ، یِمن اندر جکھِ زِ تیٖژ کٔرۍ زِ عبادت، یۄس پتہٕ بُجرس اندر تہِ لگی بکار۔ گۄڈٕنیُک چیٖز۔ دوٚیِم فرمووُکھ، وصحتك قبل سقمك۔ اے میانہِ مسلمانہ، پنُن صحت زٲنۍ زِ غنیٖمت ییٚمہِ برونٛہہ کہِ ژٕ پٮ۪کھ بٮ۪مار۔ کیازِ ییٚمہِ ساتہٕ بٮ۪مار چھُ پٮ۪وان اِنسان، تَمہِ ساتہٕ چھُنہٕ رفتار آسان، تَمہِ ساتہٕ ہیٚکٮ۪کھ نہٕ نٮ۪ماز پٔرِتھ، تَمہِ ساتہٕ ہیٚکٮ۪کھ نہٕ مسجد وٲتِتھ، تَمہِ ساتہٕ ہیٚکٮ۪کھ نہٕ کانٛہہ دیٖنٕچ کٲم کٔرِتھ، مسجد ہٕنٛز کٲم کٔرِتھ۔ غنیٖمت زٲنۍ زِ پنُن صحت ییٚمہِ برونٛہہ کہِ ژٕ پٮ۪کھ بٮ۪مار۔ گٔے زٕ۔ نمبر ترٛےٚ تھٲیزِ یاد، وغناك قبل فقرك۔ ترٛیٚیِم نمبر تھاو یاد، پنُن پان زٲنۍ زِ بہتر، مالدٲری زٲنۍ زِ بہتر، ییٚمہِ برونٛہہ کہِ ژٕ گژھکھ غریٖب۔ مالدٲری زٲنۍ زِ غنیٖمت۔ غنیٖمت ٲسۍ زانان اگر 10,000 آسن ژےٚ نِش، 20,000 آسن، لچھُک آسہِ کار، غنیٖمت ٲسۍ پنُن پان۔ پنُن پان ٲسۍ دپان، نہ، بہٕ چھُس اصل کنڈِشنہِ اندر۔ مگر ییٚتہِ اگر کٲنٛسہِ 1 ارب رۄپیہِ تہِ آسہِ، سُہ چھُ توتہِ ہمسایس دپان، ہاے فان چھُس گوٚمُت، شِنیا چھُس گوٚمُت، یِہُس بچوسٕے نہٕ کینٛہہ۔ ییٚتہِ اگر کٲنٛسہِ اَبدٕ بود رۄپیہِ تہِ آسہِ، سُہ چھُنہٕ زٕہٕنۍ مطمئن پننِس اتھ پونٛسس پٮ۪ٹھ آسان، پننہِ پراپرٹی پٮ۪ٹھ آسان۔ دپان، ہے، یِہُس نَے اوس مارکیٹٕے، یِہُس گوٚو نا یہِ معاملہٕ، یِہُس گوٚو نا ہُہ معاملہٕ۔ یہِ چھُنہٕ زٕہٕنۍ پنُن پان شُمار کران، پتہٕ دپہِ ہا، شُکُر، بہٕ چھُس مطمئن، اللہ تعالیٰ ہن چھُ مےٚ عطا۔ کٔژ سوال گٔے؟ فرمو محمد رسول اللہ صلی اللہ علیہ وسلم۔ ژوٗرمِس اندر فرمووُکھ، وفراغك قبل شغلك۔ اے میانیو مسلمانو، اے میانیو یارو، پنٕنۍ فرصت زٲنۍ زِ بہتر ییٚمہِ برونٛہہ کہِ ژٕ گژھکھ مشغول۔ از چھُ کُنٮ۪ر، از چھُ واریاہ وقت، کیٛاہ پتہ پگاہ چھِ یتھ ییٚمہِ پتہٕ سُہ سیٖزن لگن وول۔ خبر یِیا موقعہٕ اسہِ بار بار مسجد یِنس، یِیا موقعہٕ کانٛہہ کٲم کرنس، کانٛہہ پریشٲنی ما ولہِ نال۔ کیٛاہ پتہ ہٮ۪کوا عبادت کٔرِتھ؟ بہتر زٲنۍ زِ، غنیٖمت زٲنۍ زِ فرصت پنٕنۍ ییٚمہِ برونٛہہ کہِ ژٕ گژھکھ کُنہِ کامہِ اندر آوُر۔ ٲخری فرمو، پوٗنٛژِم چیٖز فرمووُکھ، وحياتك قبل موتك، پنٕنۍ زندگی زٲنۍ زِ غنیٖمت ییٚمہِ برونٛہہ کہِ ژٕ کرکھ ملک الموتس سۭتۍ ملاقات۔ غنیٖمت زٲنۍ زِ پنٕنۍ زندگی، پنٕنۍ زندگی زٲنۍ زِ غنیٖمت۔ ییٚمہِ برونٛہہ کہِ ژےٚ پیٚیہِ پگاہ تتھ موتس سۭتۍ مُلاقات، ژےٚ چھُ پگاہ موتس سۭتۍ مُلاقات۔ تمہِ ساتہٕ دیٖہکھ ژٕ کرٛیکھ، تمہِ ساتہٕ ونہاکھ ژٕ اورٕ یورٕ، مگر تمہِ ساتہٕ اندِ نہٕ، تمہِ ساتہٕ چیلہِ نہٕ۔ ییٚمہِ ساتہٕ یہِ موت تھپھ کرنہِ ژےٚ یی، تمہِ ساتہٕ چلہِ نہٕ چٲنۍ تگن گٲری کینٛہہ۔ کیازِ اگر یِمن پانٛژن چیٖزن قدر کوٚرُتھ نہٕ کینٛہہ، اگر نہٕ یِمن پانٛژن چیٖزن بنیوکھ وفادار، اگر نہٕ یِم پانٛژھ چیٖز پننہِ زندگی اندر غنیمت زٲنِتھ، تیٚلہِ تھاو میانہِ مُسلمانہ یاد، بیان کرن قرآنِ مجیٖد۔ کیازِ یہِ فرصت، یہِ چھِ مہربٲنی پروردگار سٕنٛز، یہِ صحت، یہِ چھِ مِنت رب العالمین سٕنٛز۔ یۄس یہِ وقت، یہِ چھِ اللہ تعالیٰ سٕنٛز مِنت، یُس یہِ مال رۄبہٕ سٕنٛز مِنت، یُس یہِ کھیوٚن چیوٚن رۄبہٕ سٕنٛز مِنت۔ مگر اتھ اوس شُکُر کرُن، اتھ اندر اوس عبادت وۄنۍ کرٕنۍ، اتھ اوس یورٕ بدلہٕ صدقہٕ خیرات کرُن۔ ییٚلہِ نہٕ وۄنۍ ژےٚ کٕہٕنۍ کِہیٖنۍ کرنہٕ خٲطرٕ گوکھ تیار، رۄب فرماوان، حتى إذا جاء أحدهم الموت۔ یُس وۄنۍ غٲفِل روٗد، یُس وۄنۍ پتھ روٗد، یوٚتتھ تام ییٚلہِ أمِس موت چھُ یِوان برونٛہہ کُن، یا رسول اللہ صلی اللہ علیہ وسلم۔ یہِ موت ییٚلہِ برونٛہہ کُن یِوان، یہِ موت ییٚلہِ نظر ترٛاوان، اَمہِ ساتہٕ چھُ اِنسانَس ماز چھَنہِ چھَنہِ پٮ۪وان۔ ییٚلہِ یہِ موت نظر ترٛاوان، اَمہِ ساتہٕ چھُ اِنسان مُدٲے گنٛڈان، نہ چھُ عیالَس کُن روزان خیال، نہ چھُ گرٕ واجنہِ کُن روزان خیال، نہ چھُ مالَس کُن روزان خیال۔ بس پریشٲنی چھِ گژھان۔ پریشٲنی کیٛاہ گژھان؟ بیان فرمووُکھ، قال رب ارجعون۔ ییٚلہِ أمِس موت چھُ یِوان، یہِ چھُ رۄبَس وَنان، اے میانہِ پروردگار، اے میانہِ عرش والیا، ترٛایَکھ نا مےٚ تَتھٕے ترٛٲمٕتِس دُنیاہَس اندر واپس، لعلی أعمل صالحا فیما ترکت۔ اے شاید یِمہٕ ہا بہٕ وۄنۍ تَمہِ ترٛٲومٕتہِ دُنیا اندر واپس، بہٕ یِمہٕ ہا، بہٕ گژھٕ ہا واپس، بہٕ کرٕ ہا نیک عمل عرشہِ والیا۔ تَمہِ ساتہٕ دی پتہٕ کرٛیکھ، مگر سُہ آسہِ وقت، سُہ آسہِ وقت گوٚمُت۔ سُہ آسہِ نہٕ پتہٕ ٹایم۔ پتہٕ اگر موج مَس کھنٛزِ، پنٕنۍ پلو ژٹہِ، پننِس پانس یہِ حظ یہِ زیب و زیٖنت سٲرٕے ختم کرِ، اگر امہِ ساتہٕ یہِ دب دی، کانٛہہ گوٚوا زِندٕ؟ واپس آوا کانٛہہ؟ کانٛہہ یی نہٕ واپس۔ کیازِ یہِ موتُک صورت نہٕ خاصنات آمان۔ بقول مولوی انور رحمت اللہ، دپان، یہِ موتُک صورت نہٕ خاصنات آمان۔ یِہوٚے خٲلی کران شہرن تہٕ گامن۔ شہرُک آسیا، گامُک آسیا، عربُک آسیا، عجمُک آسیا، کرٛہُن آسیا، وۄزُل آسیا، سفید آسیا، گُر آسیا، یِہوٚے خٲلی کران شہرن تہٕ گامن۔ قیموٗکِس ما آسہِ خیال، ژٔڈرِکِس ما آسہِ خیال، أشمُجہِ ہٕنٛدِس مُسلمانس ما آسہِ خیال، یہِ چھُ پانے یِوان، نہ مرُن تھوٚومُت چھُ حضرتِ ذوالجلالن۔ مرُن تھوٚومُت چھُ حضرتِ ذوالجلالن۔ خدایے لا یزالن لا مثالن۔ یہِ چھُ تھوٚومُت کٔمۍ؟ ذاتِ ذوالجلالِ حضرتِ اللہ جل شانہ جل ذکرہ۔ اوے میانہِ مُسلمانہ، یِہوے زندگی کٔرٕے رۄبن عطا۔ یۄس یہِ فرصت کٔرٕے رۄبن عطا، اتھ تُلزِ نہٕ ناجٲیز فٲیدٕ کینٛہہ۔ بعض اوقاتن اندر چھُکھ تِم کلام کران، یِمو کلامو سۭتۍ ناراض گژھِ ذاتِ ذوالجلال حضرت اللہ۔ بعض اوقاتن اندر چھُکھ تِم کلام کران، دپان چھُکھ، بہٕ کیٛاہ دارٕ کٲنٛسہِ؟ بہٕ دارٕ رۄبس زُوٕ زٔٹ، تٔمِس ییٚمہِ ساتہٕ خۄش گژھِ تہٕ تمہِ ساتہٕ نِیِن۔ انا للہ و انا الیہ۔ کاش ژےٚ اتھ أچھ آسہِ اتھ حساب کوٚرمُت، کاش ژےٚ اتھ کنس آسہِ اتھ حساب کوٚرمُت، کاش ژےٚ تٔمِس آسہِ اتھ ووٚنمُت، ییٚمِس نہٕ أچھن ہٕنٛز لایٹ، ییٚمِس نہٕ أچھن ہٕنٛز بینٲیی۔ کاش ژےٚ تٔمِس آسہِ اتھ ووٚنمُت، یُس مِشیٖنہِ ہُنٛد محتاج، یُس پننِس کنس اندر مِشیٖن لاگان، امہِ پتہٕ تہِ چھُنہٕ کنو بوزان۔ کاش ژےٚ تٔمِس آسہِ اتھ یہِ سوال کوٚرمُت، یُس کھورٕ نِش محروم۔ کاش ژےٚ تٔمِس آسہِ اتھ ووٚنمُت، یُس نرِ نِش محروم۔ کاش ژےٚ تٔمِس آسہِ اتھ ووٚنمُت، یُس کتھ کرنہٕ نِش محروم۔ کاش ژےٚ یِمن پرٛژھمُت آسہِ ہتھ، مےٚ ؤنۍتو اَمِچ کیفیت کیٛاہ چھِ آسان۔ مگر میٛانیو مُسلمانو، میٛانیو عزیٖزو، یہِ زندگی چھَنہٕ ہنٛگہٕ منٛگَے، یہِ زندگی چھَنہٕ یوں ہی۔ یِہوٚے عبداللہ ابن عباس کران بیان رضی اللہ تعالیٰ عنہ، دپان بیان فرمو محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمووُکھ، لا تزول قدم ابن آدم یوم القیامۃ من عند ربہ۔ بیان کوٚر رسول کریمن صلی اللہ تعالیٰ علیہ وسلم۔ فرمووُکھ، کانٛہہ انسان ہیٚکہِ نہٕ توٚتتھ تام پنُن قدم رۄب سٕنٛدِ دربار ہِلٲیِتھ روزِ محشرس اندر۔ کوٚتتھ تام؟ حتیٰ یسألوا عن خمس۔ یوٚتتھ تام نہٕ پانٛژن چیٖزن متعلق پانٛژھ سوال پرٛژھٮ۪س پروردگار۔ کٔژ سوال پرٛژھٮ۪س؟ یوٚتتھ تام نہٕ پانٛژھ سوال پرٛژھٮ۪س ذاتِ ذوالجلال حضرت اللہ جل شانہ جل ذکرہ۔ گۄڈٕنیُک آسہِ عن عمرہ فیما افناہ۔ اے میانہِ مسلمانا، اے انسانا، اے انسانا، عمرے دِژمے وَن کتھ اندر کٔرٕتھ فنا۔ اللہ اکبر۔ عمرے دِژمے وَن کتھ اندر کٔرٕتھ فنا۔ میانہِ مسلمانا، ژٕ اوسکھا دُنیٲیی زندگی اندر گھمنڈ تہٕ تکبرٕے یوت کران؟ ژٕ اوسکھا ان گِنت یہِ عمر تِمن چیٖزن اندر صرف کران، یِمن چیٖزن ناراض ذاتِ ذوالجلال حضرت اللہ؟ بیان کوٚرُکھ، أمِس انسانس پرٛژھِ گۄڈٕنیُک سوال۔ دوٚیِم سوال آسہِ، وعن شبابہ فیما ابلاہ۔ جوٲنی دِژمے، وَن کٕمن چیٖزن اندر گوکھ یہِ جوٲنی گواوان؟ ییٚلہِ جوٲنی ٲسٕے، ییٚلہِ صحت اوسُے، ییٚمہِ ساتہٕ ژٕ یہِ حظ یہِ ترٛکڑ اوسُکھ، ییٚمہِ ساتہٕ ژےٚ 25 ؤری، 30 ؤری جوٲنی ٲسٕے، تَمہِ ساتہٕ اوستھنا یاد کوٚرمُت ذاتِ ذوالجلال حضرت اللہ جل شانہ؟ بٔڑِتھ چھُنہٕ اللہ تعالیٰ ہَس نزدیٖک سَکھ گژھُن، بٔڑِتھ چھُ گورمٮ۪نٛٹ تہِ رِٹایر کران۔ اِنسان گژھِ اللہ تعالیٰ ہَس کُن ہمیشہِ گژھُن، مگر ییٚمہِ ساتہٕ یہِ موے سفید گوٚو، ییٚمہِ ساتہٕ یہِ موے یہِ حظ یہِ پتہٕ کرٛیٚہنہِ پٮ۪ٹھ کوٚت گوٚو تبدیٖل؟ سفیدس اندر، یہِ چھِ اللہ تعالیٰ سٕنٛز مہربٲنی آسان۔ مگر مردی چھَنہٕ تَمی یوت سۭتۍ، تَمی یوت سا یہِ حظ یہِ ساتہٕ عبادت کرٕنۍ، بلکہِ جوٲنی ہٕنٛز عبادت چھِ زیادٕ پسنٛد رب العالمینس۔ جوٲنی ہٕنٛز عبادت چھِ اللہ تعالیٰ ہس زیادٕ پسنٛد۔ ییٚلہِ یہِ حظ یہِ 50، 60 گوٚو، پتہٕ چھِ لاسٹ سٹیپ آسان، اگر نہٕ یہِ مُلٲزِم آسہِ، أمِس ژھٕنن شُرۍ تہِ ترٛٲوِتھ۔ پتہٕ چھِ أمِس پتہ، وۄنۍ چھُ دربار اَکٕے، سُہ گوٚو دربارِ حضرتِ اللہ۔ أمِس چھُ گورمٮ۪نٛٹ تہِ پتہٕ رِٹایر، مگر اصل یۄس عبادتُک مغز چھُ، سُہ چھُ جوٲنی۔ سۄ چھِ اللہ تعالیٰ ہن یۄس مہربٲنی چھِ ژےٚ تہٕ مےٚ کٔرمٕژ، صحت چھُن دیُتمُت، یتھ اندر چھُ اللہ تعالیٰ بار بار کران، بار بار چھُ یاد کرُن ذاتِ پاکہِ حضرتِ۔ از ترٛٲیتو جوانن نظر، از ترٛٲیتو بُزرگن نظر، از ترٛٲوتو پننٮ۪ن گرن نظر۔ بہرحال، ترٛیٚیِم سوال آسہِ، ومالہ من أین اکتسبہ۔ مالس متعلق ون کتہِ اوٚنُتھ مال؟ ون کتہِ اوٚنُتھ مال؟ کیازِ واریاہ وتہٕ آسہٕ کٔرمٕژ ہموار، واریاہ وتہٕ آسے تھامژٕ ذاتِ ذوالجلال حضرت اللہ جل شانہ۔ ژٕ اوسکھا سٲسننٕے یوت حساب کران؟ ژٕ اوسکھا لوٹھنٕے یوت حساب کران؟ کِنہٕ ژٕ اوسُکھ زانٛہہ پننِس گوٚبرس ونان، تلا مےٚ ون گوٚبرا، ژٕے زیٖنِتھ چھُکھ انان، مگر کتہِ چھُکھ انان؟ یہِ اوسا حلالٕے پونٛسہٕ کِنہٕ حرام؟ کیازِ حرامُک تہٕ حلالُک چھُنہٕ از تمیٖزٕے کٲنٛسہِ اندر۔ از مول دپان نیٚچوِس، اگر کُنہِ کامہِ اندر ایڈجسٹ گژھکھ، گژھ۔ مولا سا حرام۔ دپان، ییٚتہِ کٔمۍ کھیوٚو حلال، وۄنۍ کھٮ۪کھ ژٕ حلال۔ مگر ومالہ أین اکتسبہ، یہِ پگاہ چھُ دۄہ یِنہٕ وول، ییٚلہِ اتھ مالس متعلق پرٛژھ گٲڑ کرِ پروردگار۔ پگاہ پرٛژھِ اتھ مالس متعلق ذاتِ پاکہِ حضرتِ اللہ۔ وفیم انفقہ، ژوٗرِم سوال، ون یہِ مال کمن کامٮ۪ن اندر گوٚو خرٕچ کران؟ یہِ مال کمن کامٮ۪ن اندر گوکھ صرف کران؟ یہِ اوسکھا دیٖنسٕے پٮ۪ٹھ خرچاوان کِنہٕ دُنیٲیی زندگی اوسُکھ ترجیح دِوان؟ یہِ اوسکھا دیٖنس اندر صرف کران؟ گٔے ژور سوال۔ پوٗنٛژِم سوال پرٛژھِ پروردگار، وماذا عمل فیما علم۔ اے میانہِ مسلمان، علمے اوسُے، ون کۭژاہ عمل اوسُکھ کران؟ یِنہٕ قیموٗک ڈاوُٹُک شِکار گژھِ، دَپہِ، یہِ پرٛژھِ ییٚمِس خۄطبہٕ ہیٚٹھۍ پٮ۪ٹھ، یُس وُنِس تام اَسہِ واز اوس پَران، یہِ اوس آمُت خبر کَمہِ گامہٕ پٮ۪ٹھ، أمِسٕے پرٛژھِ پروردگار۔ نہ، پرٛٮ۪تھ کانٛہہ اکھ چھُ عٲلِم میانیو مسلمانو، ییٚمِس تام کتھ وٲژ، سُہ تُہنٛدِ ذٔریعہٕ وٲژا، ییٚمہِ میٖڈیا ذٔریعہٕ وٲژا، یِمو میانیو عزیٖزو ہٕنٛدِ ذٔریعہٕ وٲژا، یِمو یہِ پتہ، یِمو یہِ پوٚر، یِمن تام کتھ وٲژ، تِمن سارنٕے پرٛژھِ تتھ متعلق پروردگار۔ اگر ژٕ یہِ بوزان اوسُکھ، مگر ون عمل کۭژاہ اوسُکھ اتھ پٮ۪ٹھ کران؟ یِم پانٛژھ سوال پرٛژھِ تمہِ ساتہٕ پروردگار، توٚتتھ تام ہیٚکہِ نہٕ کٕہٕنۍ ابنِ آدم پنُن قدم ہٹٲیِتھ میانیو صحابو۔ کانٛہہ ہیٚکہِ نہٕ توٚتتھ تام پنُن قدم ہٹٲیِتھ۔ تلہٕ حض لٲگِو لیبل، کٔمِس چھِ یِمن پانٛژن چیٖزن پٮ۪ٹھ نظر چھا؟ ونن وٲلِس چھا نظر؟ بوزن وٲلِس چھا نظر؟ کٲنٛسہِ چھا نظر یِمن پانٛژن چیٖزن پٮ۪ٹھ؟ ہا؟ سٲنۍ زندگی چھِ تباہ تہٕ برباد دُنیاہس پتہٕ پتہٕ۔ سٲنۍ زندگی چھِ تباہ تہٕ برباد دُنیاہس پتہٕ پتہٕ۔ ییٚتہِ چھُ مال گژھِ آسُن مال۔ اَسہِ گژھِ مال آسُن، اَسہِ گژھِ رۄپَے آسٕنۍ۔ پتہٕ کرو استحصالٕے دیٖنس سۭتۍ، مگر رۄپَے گژھِ آسٕنۍ۔ پگاہ پرٛژھِ پروردگار اتھ معاملس اندر۔ یِمن چیٖزن متعلق پرٛژھِ پگاہ ذاتِ ذوالجلال حضرت اللہ جل شانہ۔ وٕنکٮ۪ن چھُ یہِ واز دُنیاہس پرنہٕ یِوان۔ اثر کٲنٛسہِ گژھان؟ کانٛہہ دپان تورٕ کُسا وٕچھِتھ، کٲنٛسہِ ونان دپان چھِس تا عذابا چھُے، دپان تورٕ کُسا وٕچھِتھ۔ کانٛہہ ما وٕچھِتھ؟ کانٛہہ ما وٕچھِتھ؟ کٲنٛسہِ وٕچھا عذاب؟ تٔتی سونٛچو تتہِ کیٛاہ کرو۔ انا للہ و انا الیہ۔ یہِ چھِ سٲنۍ کتھ ما چھِ یہِ؟ یہِ فرمومُت محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ کوٚرمُت قرآنِ مجیدن بیان۔ کیٛاہ کوٚرمُت؟ یِم نا یہِ ڈلکاوان، ہتہٕ حض، کیٛاہ نہ حض چھُ پرواے، ہتہٕ حض ییٚتہِ حض سٲری حرامٕے کھٮ۪وان۔ نہ حض تورٕ کُس آو؟ رب فرماوان، کر یِمن اعلان یا رسول اللہ صلی اللہ علیہ وسلم، ون یِمن بُتھ پھِرن والٮ۪ن، ون یِمن نلمہٕ پھِرن والٮ۪ن، ون یِمن ژلن والٮ۪ن یا رسول اللہ۔ دوٚپُکھ، ولو تریٰ اذ المجرمون ناکسو رؤوسہم عند ربہم۔ کاش ژےٚ تہٕ مےٚ پوٚرمُت آسہِ ہا، کاش ژےٚ تہٕ مےٚ وُچھمُت آسہِ ہا۔ ییٚلہِ یِم اللہ تعالیٰ سٕنٛز، ییٚلہِ یِم مُجرِم رۄب سٕنٛدِ دربار یِن کھڑا گٔژھِتھ، یا رسول اللہ، پنٕنۍ کلہٕ پتھر ترٲیِتھ، عند رؤوسہم، ییٚلہِ یِم رۄب سٕنٛدِ دربار یِن، یا رسول اللہ صلی اللہ علیہ وسلم، پتہٕ دپن، ربنا ابصرنا، اے سانہِ عرش والا، ابصرنا، وۄنۍ وٕچھاو، وسمعنا، اے رۄبا، وۄنۍ بوزاو، فارجعنا نعمل صالحا انا موقنون۔ پتہٕ دِن یِم کرٛٮ۪کھ، کٕم دِن کرٛٮ۪کھ؟ یِم مُجرِم۔ دَپن، وۄنۍ وٕچھ رۄبا، وۄنۍ بوٗز رۄبا، مگر وۄنۍ چھِ أسۍ ژےٚ عرض کران عرشہِ والیا۔ اسہِ گوٚو وۄنۍ یقیٖن، اسہِ گوٚو وۄنۍ یقیٖن عرشہِ والیا۔ ترٛایَکھ نا اسہِ وۄنۍ یَلہٕ؟ وۄنۍ کرہاو أسۍ رٕژ رٕژ عملہٕ، نیک عملہٕ ہٮ۪تھ یِمہٕ ہاو وۄنۍ چانہِ دربار۔ یِمن نا ییٚتہِ آسہِ بوٗزِتھ کٔرِتھ، یِم ییٚتہِ دَپن، یِمن نہٕ غورٕے گژھان، یِم گھمنڈ تہٕ تکبر اَتھ پٮ۪ٹھ چھِ کران۔ وجہ کیٛاہ چھُ؟ آز چھُ قوم بے راہ روی ہُنٛد شِکار۔ آز چھُ قوم تذبذبُک شِکار۔ آز چھُ قوم بے خبری اندر مبتلا۔ وجہ کیٛاہ؟ دلیل کیٛاہ؟ رشتے گوٚو مٔشِتھ، دوستانی گوٚو مٔشِتھ۔ اَسہِ اوس پنُن یار ذاتِ ذوالجلال حضرتِ، ییٚمِس سۭتۍ یاران اوس لاگُن، ییٚمِس سۭتۍ یاران اوس لاگُن۔ مگر بدقسمتی سان یِم چیٖز چھِنہٕ اَسہِ اندر وٕنکٮ۪ن موجوٗد۔ رۄب اوس فرماوان، تُہۍ کٔرِو محبت کٔمِس سۭتۍ؟ مےٚ سۭتۍ۔ تُہۍ کٔرِو محبت محمد رسول اللہ صلی اللہ علیہ وسلم۔ تُہۍ کٔرِو محبت مےٚ سۭتۍ۔ تُہۍ وٕچھِو، تۄہہِ کیٛاہ بدلہٕ دیٖوٕ ذاتِ ذوالجلال حضرتِ۔ مگر ژےٚ تہٕ مےٚ لوٚگ دوستان تِمن سۭتۍ، یِم مطلب خٲطرٕ اَسہِ سۭتۍ دوستان تھاوان، احسان خٲطرٕ ژےٚ تہٕ مےٚ سۭتۍ دوستان تھاوان۔ تِم چھِ دۄن دۄہن ژےٚ تہٕ مےٚ سۭتۍ دوستان تھاوان، ترٛیٚیمہِ دۄہہِ نہ چھُکھ ژٕ کانٛہہ تہٕ نہ چھُس۔ أزیُک دوس، أزیُک یار، اَسہِ ٲسۍ یِم یار تھاوٕنۍ۔ یار کُس اوس تھاوُن؟ نہ حظ، یارٕ سُنٛد آلو ییٚلہِ یِیہِ، ییٚلہِ رۄبہٕ سُنٛد آلو آسہِ یِوان، اللہ اکبر، ییٚلہِ اذان آسہِ گژھان، کہے ژٕ ما ژےٚ نِندرِ اندر آسکھا، مگر ییٚلہِ اعلان آسہِ کرناوان پنُن حقیقی معبود، ییٚلہِ یہِ کرٛٮ۪کھ آسہِ دیاوناوان، الصلاة خیر من النوم۔ کٔمِس روٗد یہِ یاران یاد؟ روٗدا؟ کٔمِس روٗد دوستان؟ روٗدا؟ کٔمِس روٗد وابستگی؟ روٗزا؟ کٲنٛسی روٗز نہٕ وابستگی۔ ییٚمہِ ساتہٕ رۄب کرِ اعلان، اے میانہِ بندہ، نیر، مےٚ چُنمکھ فلٲنۍ کامہِ خٲطرٕ، تلہ نیر فلٲنۍ کٲم کر۔ ژٕ تہٕ بہٕ چھِنہٕ نیرنہٕ خٲطرٕ تیار۔ یُس نہٕ پننِس حقیٖقی رۄبس آسہِ، یُس نہٕ پننِس رۄبس آسہِ دوست، یُس نہٕ پننِس رۄبس آسہِ وفادار، سُہ کیٛاہ ہیٚکہِ ٲسِتھ عام لُکن وفادار؟ کیٛازِ ژےٚ تہٕ مےٚ بنیو وٕنکٮ۪ن دوستان یوٗٹیوٗبس سۭتۍ، فیس بُکس سۭتۍ۔ آز چھِ کورِ تہِ وۄنۍ وِلاگِنگ کران۔ آز چھِ ژےٚ تہٕ مےٚ دوستان تِمن سۭتۍ۔ یُس سبسکرایب کرِ سُے گوٚو دوس، یُس لایک کرِ سُے گوٚو دوس، یُس کومنٹ کرِ سُے گوٚو دوس۔ مےٚ گژھِ معٲفی دِنۍ، کیٛازِ یہِ دوستان روزِ نہٕ زیادٕ کالس۔ رۄب فرماوان، وَيَوْمَ يَعَضُّ الظَّالِمُ عَلَى يَدَيْهِ۔ یا رسول اللہ صلی اللہ علیہ وسلم، ییٚلہِ تُہۍ یِم تَمہِ دۄہ، ییٚلہِ تُہۍ یِم ظٲلِم وٕچھوکھ، عَلَى يَدَيْهِ، پنٕنۍ اَتھٕ ژاپان ژاپان ییٚلہِ یِم پکان آسن، یا رسول اللہ صلی اللہ علیہ وسلم، يَقُولُ يَا لَيْتَنِي، اتی دِن کرٛیک، يَقُولُ يَا لَيْتَنِي، دپن ہاے افسوس، کاش، ہاے افسوس، يَا لَيْتَنِي اتَّخَذْتُ مَعَ الرَّسُولِ سَبِيلًا۔ یِم دپن واے افسوس، کاش اسہِ کیازِ چھُنہٕ بنومُت دُنیٲیی زندگی اندر، کیازِ کٔر نہٕ اسہِ پیروی جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ یِم نہ ییٚتہِ مُسلمان لڑکہٕ، مُسلمان کورِ، یِم ییٚتہِ دپان أسۍ چھِ مُسلمان، مگر اگر آٹوس آسہِ فوٹو کھالُن، تتھ چھُ غٲر مُسلِم سُنٛد فوٹو کھالنہٕ یِوان، تلہٕ کنہِ لیکھان اُستاد، تلہٕ کنہِ لیکھان سِنگر سُنٛد ناو، گاڑِ لیکھان، پتہٕ لیکھان تلہٕ کنہِ اُستاد۔ انا للہ و انا الیہ راجعون۔ دوستان حض، دوستان، چون تہٕ میون چھُ یہِ حض یہِ دوستان کتھ سۭتۍ؟ تتھ سۭتۍ یتھ مخالفت کٔر محمد رسول اللہ۔ چٲنِس تہٕ میٲنِس رسول صلی اللہ علیہ وسلمس ٲسۍ مُخٲلِف دوس۔ تٔمِس ٲسۍ مُخٲلِف کم؟ یہوٗد، نصارا۔ مگر چون تہٕ میون دوستان کمن سۭتۍ چھُ؟ تِمنٕے سۭتۍ۔ چون تہٕ میون دوستان چھُ، نعرٕ کیٛاہ چھُ؟ بہٕ چھُس مُسلمان، بہٕ چھُس مُسلمان۔ یورٕ چھُ مُسلمان تہِ ناو آسان، مگر ییٚمہِ ساتہٕ أمۍ سُنٛد سٹوری تُہۍ فیس بُکس پٮ۪ٹھ وٕچھِو، سۄ سٹوری لٔبِو نہٕ تۄہہِ مُسلمان سٹوری، سۄ چھِ تَمہِ اندازٕچ سٹوری آسان، ییٚمہِ سۭتۍ وٕچھن وٲلۍ سُنٛد ایمان تہِ چھُ تہہِ تہِ گژھان۔ ییٚمہِ ساتہٕ تُہۍ أمۍ سٕنٛز واٹس ایپ سٹیٹس وٕچھِو، أمۍ سٕنٛز سٹیٹس چھِ تَمہِ اندازٕ آسان، ییٚتہِ اِنسان شرمندٕ چھُ۔ ییٚتہِ مُسلمان آسہِ یُتھ نافرمان، قومس دِیا فلاح پروردگار، قومس دِیا کامرٲنی پروردگار۔ ژٕ چھُکھ سٹیٹس کھالان، مُخالفت چھُکھ کران رسول کریٖمس۔ چٲنۍ تہٕ میون یہِ زوال بنیو، مُخالفت چھِ ژٕ تہٕ بہٕ کران عملی محمد رسول اللہ صلی اللہ علیہ وسلم۔ چون تہٕ میون سٹیٹس گوٚژھ آسُن، چون تہٕ میون زندگی ہُنٛد معموٗل گوٚژھ آسُن۔ ژےٚ تہٕ مےٚ گوٚژھ قرآنِ مجیٖدٕے سٹیٹس تہِ آسُن، ژےٚ تہٕ مےٚ گوٚژھ قرآنِ مجیٖدٕے یہِ حض یہِ سٹوری تہِ آسُن۔ چون تہٕ میون پروفایل گوٚژھ آسُن کیٛاہ؟ قرآنِ مجیٖد۔ چھا؟ کٲنٛسہِ چھا؟ وٕنکٮ۪ن چھُنہٕ سُہ مادَے نظرِ گژھان۔ مگر دوستان، کیٛاہ کٕہٕنٛز سٹیٹس چھُ آز یِوان کھالنہٕ، کٕہٕنٛد یہِ حض یہِ بول چال چھُ یِوان، کٕہُنٛد یہِ بول یہِ حض یِوان چھُ وٕنکٮ۪ن چرچہٕ عام کرنہٕ، یِم نہ پگاہ وَنن، دَپن، کاش، افسوس، اَسہِ آسہِ ہا یہِ حض یہِ اتباع کٔرمٕژ محمد رسول اللہ صلی اللہ علیہ وسلم۔ یُتُے وَنہِ نہ، رۄب فرماوان برونٛٹھ کُن، دَپان، یہِ بدبخت وَنہِ اَمہِ ساتہٕ، یہِ اِنسان وَنہِ اَمہِ ساتہٕ، یا ویلتی لیتنی لم اتخذ فلانا خلیلا۔ یہِ دَپہِ اَمہِ ساتہٕ، ہاے افسوس، کاش مےٚ فلٲنۍ آسہِ ہا نہٕ بنوومُت پنُن دوس۔ کاش مےٚ فلٲنۍ آسہِ ہا نہٕ بنوومُت پنُن دوس۔ تمیُک مطلب گوٚو، یورٕ چھِس أسۍ آیت پران، یا ایھا الذین آمنوا اطیعوا اللہ و اطیعوا الرسول۔ کر اطاعت رۄبس، کر اطاعت محمد رسول اللہ صلی اللہ علیہ وسلم۔ مگر ییٚمہِ ساتہٕ بیٚنہِ ہُنٛد چہرٕ چھُ یہِ سرِ مارک کڑان، ماجہِ ہُنٛد چہرٕ سرِ مارک کڑان، یِہوٚے تھمبنیل لگاوان پننِس اتھی ویڈیوس، یِہوٚے لُکن اندر شو کران۔ أمۍ سٕنٛدِ ماجہِ ہُنٛد یہِ بُتھ وٕچھنس پٮ۪ٹھ چھِ لُکھ أمِس لایِک تہٕ شیر کران۔ أمِس باسان یِمے دوس، أمِس باسان یِمے چھِ میٲنۍ خٲر خواہ، أمِس باسان یِمے چھِ میٲنۍ فلٲنۍ تہٕ فِستٲنۍ یار۔ مگر یِم چھِ تِم یار، یِمن یارن متعلق پگاہ پانے کرکھ بیان، یا لیتنا، یا ویلتا، لیتنی لم اتخذ فلانا خلیلا۔ کاش مےٚ فلٲنۍ آسہِ ہا نہٕ بنوومُت پنُن دوس۔ یہِ گٔنٛزراوِ پتہٕ، فلٲنۍ، فِستٲنۍ، ہُہ، یہِ، یِم آسہِ ہن نہٕ مےٚ پنٕنۍ دوس بنٲومٕتۍ۔ اہن، کیازِ آسہِ ہن نہٕ پنٕنۍ دوس بنٲومٕتۍ؟ رۄب فرماوان، یہِ ونہٕ بہٕ پانے۔ یہِ کرن اللہ تعالیٰ سُنٛد قرآن بیان۔ رۄب فرماوان، لقد اضلنی عن الذکر بعد اذ جاءنی۔ یہِ ونہِ پانے۔ مےٚ اوس تِمن سۭتۍ دوستان، یِمو مےٚ نِش نصیحت کرنہٕ پتہٕ تہِ بہٕ ورگلووُس، کاش مےٚ تِمن سۭتۍ آسہِ ہا نہٕ پنُن یارانہٕ تھوومُت۔ یارانہٕ کتھ سۭتۍ اوس تھاوُن میانیو مسلمانو؟ یارانہٕ اوس لاگُن پروردگارس سۭتۍ، یارانہٕ اوس لاگُن ربس سۭتۍ۔ فَإِذَا فَرَغْتَ فَانصَبْ وَإِلَىٰ رَبِّكَ فَارْغَب۔ ییٚمہِ ساتہٕ تُہۍ فارغ ٲسِو آسان، تَمہِ ساتہٕ ٲسۍزیو پننِس رۄبس دِوان ناد۔ دُنیٲیی زندگی تہِ مُراد، دُنیا تہِ چھُ پکناوُن، ڈیوٹی تہِ چھُ گژھُن، ہاں، کانٛہہ چھُ چھان، چھانہٕ کٲم تہِ چھِ کرٕنۍ، کانٛہہ چھُ دُکاندار، دُکاندٲری تہِ چھِ کرٕنۍ، مگر زٕ مخصوٗص ٹایم، یا ایھا الذین آمنو، رب فرماوان، اے ایمان انن والیو، اے مسلمانو، ؤلِو رب کرِوٕ بیان۔ تُہۍ ٲسۍزیو رب سٕنٛز تسبیح بیان کران، تُہۍ ٲسۍزیو رب سٕنٛز کبریٲیی بیان کران۔ کر کرو بیان؟ ییٚلہِ اَسہِ نٮ۪مازِ سۭتۍ واٹھ آسہِ، ییٚلہِ اَسہِ صُبحن شامن قرآنس سۭتۍ واٹھ آسہِ، کِنہٕ یہِ گژھِ ہنٛگہٕ تہٕ منٛگَے؟ ہنٛگہٕ تہٕ منٛگَے گژھِ ہا؟ نہ، ہنٛگہٕ تہٕ منٛگَے گژھِ نہٕ کینٛہہ۔ مگر آز چھُ زہر یتھ قومس پھٔہلاونہٕ آمُت۔ اَسہِ اوس وننہٕ آمُت، تُہۍ ٲسۍزیو ذِکر و اذکار کران۔ یِمو ذِکر و اذکار کرنہٕ سۭتۍ گژھِ چون رشتہٕ مضبوٗط، چون تعلق گژھِ مضبوٗط، چٲنۍ دوستی گژھِ مضبوٗط در دربارِ حضرت اللہ۔ کوٚر نہ؟ کیازِ سحرِ کعبُک نثار اوسُکھ، شکار سپدُکھ شراب وانُک۔ از نوجوان پرٛٮ۪تھ کُنہِ جایہِ اَمے انداز نظرِ گژھان، چھُنہ؟ پرٛٮ۪تھ کانٛہہ نوجوان، پرٛٮ۪تھ کانٛہہ ونن وول، پرٛٮ۪تھ کٲنٛسہِ نہٕ خیالٕے۔ اَسہِ کیٛاہ اوس لقب؟ ژٕ اوسُکھ مُسلمان گرُک، مگر مُسلمان روٗدا؟ روٗدا؟ سحرِ کعبُک نثار اوسُکھ، شکار سپدُکھ شراب وانُک۔ ژےٚ کٔمۍ یہِ ترٛووُے محبت ژھٮ۪نہٕ، ژٕ کٔمۍ یہِ چووُکھ زہر جوانو؟ کیازِ اللہ کٔرِ کٔرِ ژٕ رچھے نامُت، خدا رسولِ خدا مٔشِتھ گوٚو۔ مگر از چھُ مُسلمان، از چھُ یِہوٚے رۄب مٔشِتھ۔ کُس رۄب؟ ییٚمِس رۄبس کُن نہٕ ژٕ اللہ اکبر، سبحان اللہ، الحمدللہ، یہِ چھَنہٕ تعلیٖمٕے، یہِ چھَنہٕ تربیتٕے میٛانیو مُسلمانو۔ ژےٚ آیو، مےٚ آیو وننہٕ، تِم نُسخہٕ اپناو، یِمو نُسخو سۭتۍ اللہ تعالیٰ کری درجاتن اندر بُلندی۔ یِمو اندر اکھ نُسخہٕ چھُ، أتھۍ سۭتۍ کرٕ بہٕ اختتام، کیازِ ٹایم گوٚو واریاہ۔ یہِ حظ یِمن اندر فرمو رسول اللہ صلی اللہ علیہ وسلم اکھ نُسخہٕ، بس۔ بیٚیہِ آسہِ کُنہِ ساتہٕ نصیٖبس، برونٛہہ کُن تہِ کرو کتھ، انشاء اللہ الرحمن۔ اگر تٔمۍ اللہ تعالیٰ ہن ہیوٚت۔ فرموکھ، زٕ کلمہٕ چھِ تِم، کلمتان حبیبتان الی الرحمن۔ زٕ کلمہٕ چھِ ساروی کھۄتہٕ زیادٕ محبوب ذاتِ ذوالجلال حضرت اللہ، خفیفتان علی اللسان۔ یِم زبٲنۍ پٮ۪ٹھ واریاہ سہل تُلٕنۍ، واریاہ سہل ترٛاوٕنۍ۔ یہِ ہیٚکہِ کٲم کران کران تہِ پٔرِتھ، یہِ ہیٚکہِ وَتہِ پکان پکان تہِ پٔرِتھ، یہِ ہیٚکہِ میٲنۍ قیمہٕ وٕچھ موج گیسَس پٮ۪ٹھ رَنان رَنان تہِ پٔرِتھ، یہِ ہیٚکہِ وَتہِ پکان وول تہِ پٔرِتھ۔ فرمووُکھ، خفیفتان علی اللسان۔ یِم زبٲنۍ پٮ۪ٹھ آسن واریاہ ہلکہٕ، مگر ثقیلتان علی المیزان۔ مگر تراوُزس اندر، ترکڑِ اندر چھِ یِم ثقیل۔ ثقیل گوٚو وزن دار، گوٚب، ہاں؟ ثقیل گوٚو گوٚب، وزن دار۔ یِم چھِ تراوُزس اندر واریاہ وزن دار۔ کلمات کیٛاہ چھِ میانیو مسلمانو؟ سبحان اللہ و بحمدہ، سبحان اللہ العظیم۔